السلام علیکم ناظرین، کٲشرین خبرن ہزیُک شمار ہیس بہٕ تُہنٛدِس خدمتس منٛز ریاض احمد حٲضر، پیش چھا خبرن ہٕنٛز تفصیٖل۔ بھارتس منٛز پٲکستانی سابق سفارتکار عبدالباسطن ووٚن زِ مسلے کشمیرُک بین الاقوٲمی سُترس پیٹھ آز سری نو غور کرنہٕ باپتھ پزِ پٲکستانس پنُن موقف ترک کٔرِتھ سفارتی سُترس منٛز بدلاو انُن، ییٚمہِ پتہٕ کٔشیٖر ہٕنٛدِ مسلہٕ کہِ حل کہِ حوالہٕ اقوامِ عالمُک اعتماد حٲصِل سپدِ۔ باسطن ووٚن زِ نو کانٛہہ حملہٕ پتہٕ سپُد بھارت دُنیاہس منٛز ییٚمہِ کتھِ نِش مُتفِق کرنس منٛز کامیاب زِ کٔشیٖرِ منٛز جٲری آزٲدی ہُنٛد جدوجہد چھِ دہشت گردی۔ عبدالباسطن چھےٚ یِمن کتھن ہٕنٛز باوت پٲکستانس منٛز حُریت کانفرنسہِ طرفہٕ منعقد أکِس سیمینارس منٛز کٔرمٕژ۔ عبدالباسطن یہِ بیان وُچھِتھ چھُ پرٛٮ۪تھ زاوِ رٔنٛگۍ اہم تصوُر کرنہٕ یِوان۔ کشمیٖرس منٛز ییٚتہِ پٔتمٮ۪ن کینٛژن ؤرۍین دوران ہسپتالس منٛز گۄبہِ خور زنٮ۪ن ہٕنٛدِس شرعی امواتس منٛز واریاہ ہُریر چھُ سپدان، تتہِ چھُ امہِ حوالہٕ سری نگرس منٛز قٲیم لل دید ہسپتال ڈاکٹرن ہٕنٛزِ لاپروٲہی کِنۍ اکثر سُرخین منٛز روزان۔ لل دید ہسپتالس منٛز ڈاکٹرن پٮ۪ٹھ لاپروٲہی ہُنٛد الزام لایان ووٚن ضلعہ اننت ناگ کِس چھترگل شانگس علاقٕکۍ محمد اشرف شاہ ناوٕکۍ نوجوانن زِ یوٚدوے تِمو پنُن مٔریٖض اننت ناگ ہسپتال پٮ۪ٹھ اور علاج باپتھ اوٚن، تاہم ڈاکٹرن ہٕنٛزِ لاپروٲہی کِنۍ سپٕدۍ یِم دۄشوٕے ماجہِ پٔتٕر فوت۔ تِہُنٛد ونُن چھُ زِ تِمن آو راتہٕ پٮ۪ٹھٕ ڈاکٹرو طرفہٕ مُختلِف بہانو کِنۍ واریاہ پوینٛٹ خوٗن تہِ ہٮ۪نہٕ، ییٚلہِ زن تِہنٛدِ مُطٲبِق یِم دۄشوٕے جان راتے فوت سپدنہٕ باوجوٗد تِمن وُنیُک تام ٹال مٹول کرناو۔ اتھ سلسلس منٛز چھِ لواحقیٖنن ہٕنٛز منٛگ زِ ڈاکٹرن ہٕنٛزِ لاپروٲہی وُچھِتھ یوٚدوے نہٕ انتظامیہ طرفہٕ کانٛہہ سنجیٖدگی ہٲوِتھ یِتھٮ۪ن ڈاکٹرن خِلاف کانٛہہ کاروٲیی کرنہٕ یی، تیٚلہِ ہیٚکہِ لل دید ہسپتالس منٛز یِتھٮ۪ن ڈاکٹرن ہٕنٛزِ لاپروٲہی کِنۍ شرعی امواتس منٛز مزیٖد دۄہ کھۄتہٕ دۄہ ہُریر سپدِتھ۔ بہٕ حظ چھُس چھترگل شانگس حظ روزان، اتھ حظ مےٚ آسان یہِ شیر باغ حظ، تتہِ دوٚپُکھ أمِس چھِ بُلیٹِنگ منٛز نِن سا خوٗنہٕ پوینٛٹ دِسا، اتھ حظ خوٗنہٕ پوینٛٹ دوٚپ یوٚت واتناوُم، اتھ حظ یِمو کوٚرُس ٹیسٹ، دوٚپُکھ موج تہِ زِندے بچہِ تہِ زِندے، أمِس چھِ نارمل ڈیلؤری حظ۔ مےٚ دوٚپُکھ اگر نارمل چھس نہٕ أمِس کٔرِو آپریشن تیٚلہِ تاکہِ موج تہٕ بچہِ، اگر بچہِ بچہِ نہٕ، اتھ حظ کھٲلکھ نارمل ڈیلؤری کرنہِ، دوٚپُکھ پلو اوٚن بچس، پلو حظ أنِم بچس، ہیوٚر کھوٚتُس پلو ہیٚتھ تب تک توٚتانۍ حظ دوٚپُکھ اتھ حظ سُہ چھُے گُزرومُت، اتھ حظ دوٚپُکھ أمِس چھےٚ نارمل ڈیلؤری گٔیس، کھورُکھ حظ ہیوٚر دوٚپُکھ اَن سا خوٗن، اتھ حظ کوٚڑُم دوٚیِم، مےٚ دوٚپُکھ مےٚ چھُنہٕ کٕہٕنۍ سۭتۍ، دوٚپُکھ اتھ حظ یہِ گژھِ مری، اتھ حظ کوٚڑُم دوٚیِم پوینٛٹ تہِ پانس خوٗن، سُہ تہِ حظ دیُت مےٚ، اتھ حظ بیٚیہِ حظ کوٚر دۄیو ترٛیو مدد، تِمو تہِ حظ دیُت، بیٚیہِ حظ وٲلِم گرِ 15 پوینٛٹ 9 پوینٛٹ 10 پوینٛٹ حظ دِکھ اَسہِ پونٛسہٕ، دوٚپُکھ اَسہِ دِتی ییٚتہِ صُبحن پٮ۪ٹھ، دوٚپ آی سی یوس منٛز چھِ نہ حظ، ییٚلہِ اوٚتَن ژٕ حظ وۄنۍ آی سی یوس وٕچھنہِ، آی سی یوس خٲلی، آی سی یوس منٛز نہ حظ کِہیٖنۍ، دَپان سُہ حظ چھِ زِندے، بیٚیہِ ییٚلہِ ژور کوٗتاہ ؤنِو مےٚ زِندٕ چھا کِنہٕ مۄردٕ، دَپان أسۍ کیٛاہ حظ وَنو ژےٚ، سُہ حظ تھٲومٕژ صُبحٲے مٲرِتھ پَتھ کُن، اَسہِ دَپان سۄ چھِ زِندے، سۄ چھِ زِندے، أسۍ حظ چھِ یَژھان کہِ یِم کیٛاہ ییٚتہِ چھا ڈاکٹر کِنہٕ ییٚتہِ چھِ کَسٲے، نہ حظ یہِ گوٚو اَسہِ سۭتۍ حال تہٕ باقٕیَن کیٛاہ آسن کَران یِم حظ، اَتھ حظ یہِ چھا کَسٲے کِنہٕ تَمہِ لَل دٮ۪د اوسا یی ووٚنمُت، یہِ چھُ کَسٲے وَن ییٚتہِ، اَتھ حظ نیٚچوٗ حظ نہ حظ زِندے دوٚپُکھ چھُ۔ جنوٗبی کٔشیٖرِ ہِنٛدِ ضِلعہٕ شُپینَس منٛز آیہِ دۄن نوجوان ہٕنٛزٕ لاشہِ پُراسرار طور آز برآمد کرنہٕ۔ شُپین کہِ پالہٕ پوٗر علاقَس منٛز برآمد سپٕزمٕژَن لاشَن پٮ۪ٹھ آو نہٕ کُنہِ قٕسمُک کانٛہہ تہِ تشدُدُک نِشان لَبنہٕ، ییٚلہِ زَن برآمد سپٕزمٕژَن لاشَن ہٕنٛز شِناخت راجوری ہِنٛدٮ۪ن عُمر سُہیل تہٕ محمد اطر سٕنٛدرے کرنہٕ آیہِ، یِمن ہٕنٛز وٲنٛس سدہاے پٮ۪ٹھ وُہَن ؤرۍین تام وننہٕ آیہِ۔ اَتھ سِلسِلَس منٛز علاقَس منٛز اَمِچ خبر پھوٗلِتھ وٲتۍ مقٲمی لوٗکَن سان پُلیٖس اِنتِظامیہ تہِ جایہِ موقعَس پٮ۪ٹھ، ییٚتہِ تِمو لاشہِ پنٛنِس تحویٖلَس منٛز نِتھ معاملہٕ درٕج کٔرِتھ تحقیٖقات شروٗع کوٚرُکھ۔ یہِ کَتھ چھِ باوٕنۍ لایق زِ ضِلعہٕ کۄلگامہِ کہِ کٲج گُنٛڈ علاقَس منٛز تہِ سپٕز راتھ راجوری ہِنٛدِس روزَن وٲلِس امجِد خان سمیال ناو کِس نوجوان سٕنٛز لاش پُراسرار طور برآمد، ییٚلہِ زَن جنوٗبی کٔشیٖرِ منٛز پٔتمہِ واریاہ کالہٕ پٮ۪ٹھٕے یِتھۍ ہی واقعہٕ نظرِ سپدان چھِ، تاہم یِمن ہلاکژَن منٛز مُلوث نفرن ہٕنٛدۍ پاے کڑنَس منٛز چھےٚ پُلیٖس اِنتِظامیہ پوٗرٕ پٲٹھۍ ناکام نظرِ گژھان۔
اننت ناگ کہ مہندی کدل علاقس مز یہ رات نامعلوم بندوق بردارو طرف عبدالرشید ناو قز گنڈ علاقہ روزن وول ایس آئی گول لوت جاں بہ کرنا تت آئی فوج سپد متس افسر سز لاش رات شام آبائی علاقہ پانزٹھ قز گنڈ واتن یت دوران ات سوا پر صف ماتم نظر سپد یہ زن پولیس اہلکار سندس جاں بہ سپدنس پہ پریت کان دخ زد سپد ات سلسلس مز آو لوکن ہند مطابق عبدالرشید ناو کس فوج سپد متس اہلکار سند عیال بے سہار کرنا یپر اس آج فوج سپد متس پولیس اہلکار سند گھر تعزیت باپت لوکن ہند یون گھن جاری یا دوران فوج سپد متس پولیس اہلکار سندو لوہکنو سرکارس مانگ کر ات معاملس مز ملوث نفرن ہز نشاندہی سپدن علاوہ گچھ تہند عیال باپت سہارش کان سبیل سپدن میرا جو باپ تھا یہ بہت ہی اچھا انسان تھا مگر کسی کے ساتھ کبھی کچھ نہیں ایسا ویسا نہیں کیا ہے تو اس کا کوئی ایکسپیکٹیشن نہیں تھی مطلب ایسا انسیڈنٹ ہونے والا ہے تو اس کا بہت دکھ ہے یہ ڈیوٹی پہ جا رہا تھا یہ کل مطلب گھر پہ ہی تھا دو بجے کے بعد یہ میں نے سنا دو بجے کے بعد پھر ہم سری نگر گئے وہاں سے اس کا پوسٹ مارٹم چل رہا تھا انہوں نے پہلا بولا یہ زخمی ہے پھر وہ ادھر ہم جب گئے ادھر اس کی ڈیتھ ہو گئی تھی اور اس کا پوسٹ مارٹم چل رہا تھا مجھے کوئی سہارا نہیں میں اپیل کرتی ہوں مجھے گورنمنٹ سے کچھ مدد چاہیے ممبر پارلیمنٹ تو پی ڈی پی سینئر لیڈر مظفر حسین بیگ سند طرف آئی آج ورمول تو کپور دون ضلع مز پنہ ایم پی فنڈ مز اٹھوہ ایمبولینس گاڑی وقف کرنے ات سلسلس مز ورمولس مز منعقد اکس تقریب دوران وون مظفر حسین بیگن یم لٹی چھ تمو تعلیم تو ہسپتال کے بنیادی ڈانچس وسعت دن باپت رکومات ہز گنجائش تھمز یت تحت ان والین دہن مز مزید ایمبولینس گاڑی تہ فراہم سپدن ات موقع پہ تم ہمراہ ممبر اسمبلی جاوید حسن بیگ حاجی عبدالرشید تو ممبر راجیہ سبھا فیاض احمد میر تو دویم لوگ تہ موجود آج کا پروگرام جو تھا وہ اس لیے تھا کہ ہم نے اس سال فیصلہ کیا کہ ایم پی لینڈ میں سے زیادہ تر خرچہ جو ہو وہ ہیلتھ سیکٹر میں اور ایجوکیشن سیکٹر میں ہو ہیلتھ سیکٹر میں سب سے بڑی پرابلم یہ تھی کہ دور دراز گاؤں سے مریضوں کو ہسپتال یا ڈسپنسری لینے کے لیے ایمبولینس نہیں ہوتے تھے تو اس سال ہم نے فیصلہ کیا ہے کہ ہر ایک جگہ ایمبولینس مہیا کی جائے تو آج بارہ مولہ اور کپوارہ کے لیے ایمبولینسز کو تقسیم کیا گیا اور انشاءاللہ تین ہفتے کے بعد بارہ مولہ ڈسٹرکٹ کے لیے جو ایمبولینسز ریاستی سابق وزیر اعلیٰ تو نیشنل کانفرنس کارگزار صدر عمر عبداللہن کور آج خطے پیر پانچ سال کے پانچن دہن ہندس دورس دوران اسمبلی حلقہ درحال کے بدل علاقس مز عوامی ریلی خطاب ات موقع پہ جلسس خطاب کرنے پتہ میڈیا ست کت کران وون عمر عبداللہن اننت ناگ کے مہندی کدل علاقس مز رات جاں باغ سپد متس پولیس اہلکار سندس معاملس پہ افسوس باوان وادی ہند حالات چھ ون تنج تہد ون سرحدس پہ جاری کشیدگی تو کشیر ہند مسئلہ حل کرنے باپت پز بھارت تو پاکستان دشونی ملکن کت بات ہند سلسلہ شروع کرت کان وات کڑ تہد ون یدوئی یہ وات کڑت واریہ مشکل تھی تاہم ہیکہ وات نیرنے سیت نہ صرف دشونی ملکن یوتی فائدہ ملت بلکہ پی امیک اثر براہ راست ریاستی جموں کشمیر پہ تھی جس طرح کے حالات بنے ہوئے ہیں پریشانی تو ہے ہی کل بھی ہمارے ایک بہادر پولیس افسر کو جو ہے ایس آئی کو شہید کیا گیا اس کے بچوں کی تصویریں اور خاص کر بیٹی کی تصویر آج ہر اخبار میں ہے دل ٹوٹتا ہے یہ دیکھ جس طرح کے حالات بنے ہوئے ہیں ہم تو یہی چاہیں گے کہ جلد سے جلد امن قائم ہو اور اس کے لیے جو بھی قدم موجودہ حکومت کو اٹھانے ہوں گے وہ اٹھا لیں 35 ہے تو عدالت میں یہ لڑائی لڑی جا رہی ہے نیشنل کانفرنس کے صدر تو رکن پارلیمان ڈاکٹر فاروق عبداللہن وون دفعہ 53A کے تحفظ یقینی بنانس پہ زور دیوان یدوئی امی باپت نیشنل کانفرنسس قربانی تی دن پین تمہ باپت ریاستی جموں کشمیر حاصل خصوصی قانون کے تحفظ باپت تم تیار نیشنل کانفرنس طرف دفعہ 53A کی دفاع باپت شروع کرنا آمت عوامی رابطہ مہم تحت سپز ضلع کپوار کے ہندوس مز ڈاکٹر فاروق عبداللہ سند صدارتس مز اخ ریلی منعقد یت مز تمن ہمراہ پارٹی ہند لیڈران علی محمد ساگر چودھری
محمد رمضان سیف اللہ میر محمد اکبر لونت ناصر اسلم وانی احسان دویم لیڈر تہ موجود اس ات موقع پہ آو دویمو لیڈرو طرف جلسس خطاب کرت پانچ ترے کی دفاع بابت لوکن یکت کرنچ ضرورت وتلاون اس کے ساتھ ساتھ بے گناہ فوجی یہاں بھی مر رہے ہیں بے گناہ فوجی وہاں بھی مر رہے ہیں اور کچھ نہیں بدل رہا ہے وہ لائن وہیں پر ہے نہ لائن کے ایک قدم ہم آگے گئے ہیں نہ وہ لائن کے ایک قدم ادھر آئے اور جب تک میں ایمانن آپ سے کہتا ہوں جب تک ہندوستان اور پاکستان میں دوستی کا معاہدہ نہیں ہوگا کشمیر کا مسئلہ اٹکتا رہے گا اور کشمیری مرتا جائے گا ریاستی جموں کشمیر مز آبی ٹرانسپورٹ شروع کرنے کے حوالے کور آز انلینڈ واٹر ویز اتھارٹی آف انڈیا کے ایک وفدن ریاستی آبپاشی تو فلڈ کنٹرول محکم کس وزیر شام لال چودھری سیت ملاقات یہ دوران ون آو جموں کشمیر کن چون اہم دریاون مز قومی آبی وت کھولنک اعلان یہ گڑے سپودمت تتہ سپز ان دریاون مز آبی ٹرانسپورٹ شروع کرنے کے حوالے دشونی درین درمیان کت بات ات موقع پہ کت کران آو ون دریاو راوی مز حصہ ات نیشنل واٹر ویزس مزان البتہ یدوی ریاستی سرکار طرف تمن ات پہ تحریرن کم کرن اجازت ملے تیل یہ تہند طرف امچ کم تہ برہ کن پکن کوشش کرن یمن چون دریاون مزیر ہند دریائی جہلم جمک دریائی راوی تو چناب یل زن لہس مز دریائی اندس ات نیشنل واٹر ہائی ویس مز ان آج ہم ہندوستان کے بارڈر پہ اتھارٹی سے ہماری میڈم جو آج یہ کشمیر میں اپنا دورہ رکھے ہوئے ہے اس کے ساتھ ہی ہمیں آج میٹنگ ہوئی ہے میٹنگ میں جیسے انہوں نے دریا جہلم میں بارڈر پہ ٹرانسپورٹ کے لیے وہ کام کرنے جا رہے ہیں اس کے لیے کام انہوں نے دورہ بھی کیا اور اسی طرح میں نے ان کو کہا کہ جو ہمارے دریا چناب اور راوی اور وہاں بھی جو نیویگیشن ہونا چاہیے اس کے لیے بھی کافی ڈیٹیل میں چرچا ہوئی اور نیکسٹ ٹور ان کا جموں میں بھی ہوگا اور انہوں نے یہ کہا کہ اسٹیک ہولڈر کی وہاں میٹنگ بھی کریں گے اس کے ساتھ ہی مل کر ہمارا دریا چناب میں اور راوی میں اور جہاں جیلم میں اور ہوگا تو ہم کوشش کریں گے لے میں بھی کوئی ایسا اسپاٹ ہو جس میں ہر پوری اسٹیٹ میں تینوں جو خطے ہیں تینوں خطوں میں برابر کا کام ہو اور جس طرح جیلم میں اس کا نیویگیشن کا سسٹم شروع ہونا ہے اسی طرح جموں میں بھی ہو اسی طرح لے میں بھی ہو اس کے لیے بات کی گئی ہے ہم آج اریگیشن منسٹر مسٹر چودھری سے ملے اور یہ بھی ہم نے کہا کہ جموں اینڈ کشمیر میں چار ریور ہیں جو نیشنل واٹر وے ڈکلیئر ہوئے ہیں ان میں سے جھیلم تو شری نگر میں ہے اور روی اینڈ چناب جو ہیں وہ جموں ریجن میں ہیں اور اندس ہے لے ریجن میں تو روی اینڈ چناب پہ آج وسترت چرچا ہوئی ہے کہ اس میں کیا کیا چیز کیا جا سکتا ہے روی میں کچھ سٹریچز ہیں جو کہ نیشنل واٹر وے میں نہیں آتے ہیں لیکن ہم اس پہ کچھ کاروائی کر سکتے ہیں تو ہم نے یہی اسٹیٹ گورنمنٹ سے کہا ہے کہ وہ ہمیں لکھے کہ وہ اسٹریچز بھی ہم نیشنل واٹر وے کے اندر لے کے اس پہ بانہل کے ماگت علاقہ مز روزن واجنہ غریب تو مونڈ خوتونی چھ شکایت بھومت زی تمن چھن سوشل ویلفیئر محکمہ طرف کانہ تہ امداد واگزار کرنے وان تہند ونن چھ زی پتمیو دویو وریو پیٹھ چھن تمن کانہ تہ پینشن واگزار کرنے وان یمہ باپت تمو پریت کاغذی کاروائی مکمل کرنے باپت دفترن چکر دیت تاہم تمام کاروائی مکمل سپدن باوجود چھ مستحق خوتون امہ پینشن نش محروم تھوت مشکلات مز تراؤن آمت تمو چھ ات سلسلس مز سرکارس فوری مداخلت اپیل کرمت کاغذ بنا تم تہ بنائے مے ہر یہ پتہ کی بنا یہ غریب شخص پہ آو کام لائق کرو کم موزور شخص کہین چھ پات یہ غریب مدد کرنے خاطر سہ پاتن غریبن کہین تہ گمت داغذ تہ بنائے بنائے کاغذ باقی تن پہ چھسان وتان ناظرین خبرن ہند سلسلہ روز جاری یہ تہند تجارتی وقف سپدو تہ نش بے حاضر خدمت منظور فروٹ کمپنی فروٹ مرچنٹس اینڈ کمیشن ایجنٹ شیڈ نمبر 2 فٹ نمبر 11 فروٹ منڈی ایپل ٹاؤن سوپور فروٹ گروورز اپنا مال بصورت میوہ جات مناسب داموں پر فروخت کر کے نقد پیسے حاصل کریں مزید جانکاری کے لیے رابطہ کریں منظور فروٹ منڈی ایپل ٹاؤن سوپور سیل نمبر 9419039611 عید کے خاص پکوانوں کو لذیذ اور صحت بخش بنانے کے لیے استعمال کریں ادفر مسالے ملاوٹ سے پاک و شفاف ادفر مسالے کی طرف سے اہل اسلام کو عید بہت بہت مبارک
खुशियों का आसमां बनाए, मुस्कानों की जमी बनाए, दीवारें आयुर्वेदिक तेल और कैप्सूल घुटना कंधा या कमर चाहे जैसा दर्द हो ये मुझे देता है दर्द से पूरी आजादी एक भरपूर जिंदगी कपड़ों की जान आपकी शान ताज शक्ति डिटर्जेंट पाउडर 15 खास जड़ी बूटियों से बना पेट सफा आयुर्वेदिक क्यों आज ही लें पेट सफा पहली रात से ही असर दिखाता है और इसकी आदत भी नहीं पड़ती पेट सफा ناظرین خبر نامس مز تہد دوبارہ خیر مقدم ریاستی جموں کشمیر مز آواز حضرت امیر کبیر میر سید علی حمدانی رحمت اللہ علیہ شہ ہت دونزہ ورس پاک سٹھا عقیدت احترام سان منان تعت سلسلس مز سپز ساروی کھت بڑ تقریب سری نگر کی خانقاہ مولہ مز منعقد یت وادی ہندو طرفاتوں پہ لوکو طرف یت حاضری دن آئے ات سلسلس مز یت آستان عالیہ پہ عقیدت مندن ہند رش واریہ نظر سپد تت سپز ات سلسلس مز ات ختمات الموضوعات درود و اذکار چ محفل تہ منعقد یہ زن علماء طرف ات دوران حضرت امیر کبیر میر سید علی حمدانی رحمت اللہ علیہ دینی خدمات گاشرویت امچ مفصل زان دن آئے ات سلسلس مز یہ رات ریاستی وزیر اعلیٰ محبوب مفتی ہند طرف آستان عالیہ پہ حاضری دت زائرن ہند باپت آیتن سہولتن سام ہین آئے تتہ دس آز جموں کشمیر لبریشن فرنٹک چیئرمین محمد یاسین ملکن تستان عالیہ پہ حاضری یہ دوران تمو ات نماز ادا کرنے علاوہ جلسس تہ خطاب کور امتی بن گئی یہ جو خانقاہیں انہوں نے بنائی ہیں سوپرتیا آو حضرت میر سید علی حمدانی رحمت اللہ علیہ ورس پاک سٹھا عقیدت سان منانا ات سلسلس مز سپز ات ختمات الموضوعات درود و اذکار چ محفل منعقد یت مز دور دراز علاقوں پہ آمت عقیدت مندو طرف شرکت کرت فیض حاصل کرنا ات سلسلس مز ات آستان عالیہ پہ لوکن ہند واریہ رش تہ نظر گسان یہند باپت انتظامیہ طرف انتظامات آئے تن اس تھونا آمت الحمدللہ اس 6 ذی الحجہ حضرت امیر کبیر میر سید علی حمدانی علیہ رحمہ کا عرس مبارک وہ مشن جو حضرت امیر کبیر میر سید علی حمدانی علیہ رحمہ یہاں لے کے آئے جو توحید انہوں نے ہمیں حوالہ کیا اس کی ذمہ داری ہے ہمیں سبھی شیخ راشد کی خالی ذمہ داری نہیں ہے پوری فورم کی ذمہ داری ہے پورے عوام کی ذمہ داری ہے پورے سوپور کی ذمہ داری ہے کہ اس مشن کو ہم پایا تکمیل تک پہنچائے اور جوانوں میں بالخصوص یوتھ میں اس کا کانسیپٹ ڈیولپ کرے کہ کون سا توحید حضرت امیر علیہ اننت ناگ کی خانقاہ فیض پناہ ڈھورو شاہ آباد علاقہ مز تہ آو حضرت میر سید علی حمدانی رحمت اللہ علیہ ورس پاک سٹھا عقیدت سان منانا یت رات رات شب خانی ہز تقریب منعقد سپدت دور دور علاقوں پہ آمت لوکو طرف درود و اذکار ختمات الموضوعات چند محفلن مز شرکت کرت فیض حاصل کرنا یہ زن آز تہ ات دو دہ یچن ہند تقریب ہند اہتمام جاری اس حضرت میر سید علی حمدانی رحمت اللہ علیہ ہند بڑ دہ کس سلسلس مز آو خانقاہ مولا فیض پناہ ترالس مز ورس پاک سٹھا عقیدت سان منانا تو ات سلسلس مز آئے ات مختلف علاقن ہند لوکو طرف آستان عالیہ پہ یت حاضری دن یہ زن ات دوران ات درود و اذکار تو ختمات الموضوعات تقریب تہ منعقد سپز یت مز عقیدت مندو طرف شرکت کرت اللہ تعالیٰ سندس دربارس مز سرب سجود سپدت فیض حاصل کرنا ورس پاکس دوران آئے ات تبرکات ہز تہ نشاندہی ہاؤن یت دوران رکت آمیز مناظر تہ نظر سپد you
ضلع ترقیتی کمشنر پلووم غلام احمد ڈارن کور آز حضرت میر سید حضرت امیر کبیر میر سید علی ہمدانی رحمت اللہ اعلان دور سپا نظر تل تھوت ضلع پلوام کے ترال علاقہ دور یہ دوران تمو استانی عالیہ پہ حاضری دت زائرین ہند باپت آئے تن سہولتن سام حض ات موقع پہ کور ضلع ترقیتی کمشنرس ست کچھ عوامی وفدوں کی ملاقات یہ دوران عوامس درپیش مشکلات ہند حوالہ ضلع ترقیتی کمشنرس زان دن آئی سری نگر سبزاز پہاڑی مشاورتی بورڈ طرف قوم باپت بہتر کام انجام دن کی غرض کلچرل اکیڈمی ہندس نائب صدر تو ایم ایل سی ظفر اقبال منحاس سندس اعزاز مز اخ تقریب منعقد یت مز پہاڑی بورڈس ست وابستہ عہدیداروں طرف شرکت کرنا آئی ات موقع پہ آئی مقررین طرف تقریب مز ظفر اقبال منحاس پہاڑی ادبس مز سکالر مصنف تو بہتر رہبر تہ قرار دن پی ڈی پی یوتھ ونگ ہند اہتمام سپود بنڈپور ضلع کے سمبل علاقہ مز اکہ کنوینشن اہتمام یت مز یوتھ لیڈر وحید الرحمان پرہا سان پارٹی ورکر تہ موجود اس ات موقع پہ جلسس خطاب کرنے پتہ میڈیا ست کت کران وون وحید الرحمان پرہان ز نوجوان درپیش مشکلات ہند ازال کرنے تو مختلف سکیمن زان دن کی غرض آو امہ کنوینشن اہتمام کرنے یل زن تمو ات دوران وون ز سرکار طرف کھیل شعبس وتبو دن باپت امیک بنیادی ڈانچہ مضبوط کرنس مز تہ لجمز کھین خوردنی دہ کی مناسبت جموں کشمیر کن صارفن ہند حقوقن ہن زان تم تام واتنہ کی غرض آواز ضلع گاندربل کے منی سیکٹریٹ پہ اکہ ریلی ہند اہتمام کرنے اس توحید چوک وات اختتام پذیر سپز ات موقع پہ اسسٹنٹ ڈائریکٹر فوڈ سندس قیادت مز ریلی مز شامل ملزم اتن مز بینر ہے ہی درامت یا دوران لوکن مز پیمپلٹ بغرن علاوہ صارفن ہند حقوق تہ گاشرا آئی ضلع پلوام کی ڈسٹرک لانی مز سپد مت فدائن حملہ پتہ یت پولیس سربراہ ایس پی ویدن جیش محمد ملٹنٹ تنظیم ہند طرف آئین تتن حملن ہند خدشہ بھائی سیکورٹی اہلکارن متعلق روزنے باپت ہدایت دت تتہ سے ضلع پلوامس مز مختلف جائن فورسز طرف ناک تہ لاگن آمت یت دوران فورسز پریتھ کانس پہ نظر گزر تھوت کن تہ ملٹنٹ حملوں کو مقابلہ کرنے باپت تیار تہ آس یاد زی کی دور بروہ پلوام کی ڈسٹرک پولیس لانی مز سپد مت فدائن حملس مز سپد ترے غیر ملکی ملٹنٹ تو اٹھ فورسز اہلکار تہ جائیں بحق ہندواریس مز آئے آز پولیس تو عوام طرف منشیات خلاف مہم شروع کرت رات پہ کہیان کنالن پہ وپدان آمز بنک تباہ کرنے ات سلسلس مز آئے مہم تحت گلورا علاقہ مز دوئی دہس وپدان آمز بنک ضائع کرنے دوران لوکن اپیل کرنے زی تم گھن امی نش پتھ یت سماج امہ زہر نش صاف پاک بنانس مز تمن اتواس فراہم کریں ایکسائز اینڈ ٹیکزیشن محکم چہ کہ خصوصی ٹیم ہند طرف آئے پولیس تو محکمہ مال کن اہلکارن ہمراہ ضلع بنڈپور کے سمبل راکی شلوت گنگے استانس علاقہ مز کہیان کنالن پہ وپدان آمز بنک تباہ کرنے ات سلسلس مز زرعی زمین تو میو باغن مز وپدان آمز بنک تباہ کرنے دوران آئے عام لوکن یچو کاروائیو نش پتھ یہ اپیل کرنے یل زن ات موقع پہ میڈیا ست کت کران انتظامیہ وون زی ات سلسلس مز روز کاروائی آئین تہ برابر جاری یت سماج ام کن مضر اثراتو نش صاف و پاک بنانے یہ پٹن کے پریہاس پورہ علاقہ مز قائم انجینئرنگ کالجس مز ترین دہن تام جاری روزن وول سٹیٹ تائیکانڈو ایسوسیشن ہند اہتمام شروع کرنا آمت مقابلہ سپد آز زند یت مز لوکٹین کھلاڑین سان دویمو کھلاڑیو طرف تہ پن بہتر کارکردگی ہاون آئی ات موقع پہ آئی مقابلس مز بہتر کارکردگی ہاون والین کھلاڑین مز اخرس پہ حوصلہ افزائی کرنے علاوہ تمن مز انعام تہ دن ات موقع پہ اس کالج انتظامیہ سان دویم انتظامیہ تہ موجود
ناظرین ست ووت کشرین خبر ازیک شمار اند تو روزی وچان گلستان نیوز پہ ہند مزید خبر مے دیو اجازت خدا سوال